ہے گُلشنہ، وۄتھِ کٔرٕتھے کٲمٕے۔ یہِ ہے ٲسٕے مےٚ بیٚنہِ ٹٲٹھ کران فون، دَپان ٲس أسۍ یِمہو اور دَپنہِ۔ تہٕ تھٲیِو چایا وایا ریڈی۔ تہٕ أسۍ لَگنو 10-30 مِنَٹ تہٕ أسۍ وٲتۍ وۄنۍ اوٗرۍ۔ أسۍ چھو ترٛےٚ زٔنۍ۔ وۄتھِ کَرِ کٲمٕے، جلدی گژھِ أمِس باسِتَس نِش، دُکاندارَس نِشٕے۔ أمِس ہے مِٹھایہِ لِفاف اَکھ 150 دُکَے، یُسَے سُہ درٛوٚگ چھُے، سُے ہیٚزِ۔ بیٚیہِ گٔژھۍ زِ اَپٲرۍ أمِس بیکری وٲلِس نِش نہ، تٔمِس ؤنۍ زِ ژٕ میون، دٔپۍ زٮ۪س بہٕ سوٗزُس یِتھ پٲٹھۍ ساجن، تہٕ تٔمۍ دوٚپ یِتھ پٲٹھۍ أمۍ سٕے نِشن ژوٚٹ۔ بیٚیہِ أنۍ زِ دالہِ لِفاف، کیک أنۍ زِ، کھنٛڈٕ ژۄچہِ أنۍ زِ لگے بلاے۔ بیٚیہِ کٔرۍ زِ کٲم، بیٚیہِ أنۍ زِ اَپٲری کۄکَر پوٗتہٕ اَکھ۔ تِمو دوٚپُے أسۍ کھٮ۪مہو بَتہٕ أتی۔ نیر لگے گاے جلدی پہمتھ نہ۔ یہِ ہے نِمو تیار کٔرِتھ، وٕنکٮ۪ن ٲس بیٚیہِ پاورٕ زٔٹا تہِ۔ اَتھ نہ آسہِ زٔرناونٕے پَتہٕ۔ ہتے مٔمی، بہٕ نَے زانان تَتہِ کٕہٕنۍ۔ وۄنۍ چھا مے گژھُن دُکانَن پٮ۪ٹھ تہِ؟ یہِ نَے چھُنہٕ مٔمی جان گژھان، گَرِچ کوٗر نیرِ دُکانَن پٮ۪ٹھ۔ مولَے چھُ، تٔمۍ سٕے ؤنِو، اگر نہٕ سُہ گژھِ، تیٚلہِ ؤنِو أمِس ارحان صٲبَس، أمِس کیٛاہ گژھِ؟ سُے چھُ آسان أنٛدرٕ کَنۍ دۄہَس گِنٛدان گیمہٕ۔ تٔمۍ سٕے ؤنِو، سُے اَنہِ۔ وۄنۍ چھِ اَمہِ خٲطرٕ تہِ مے گژھُن۔ مٔمی، پَتہٕ چھِ کَران یِم ہمساے تہِ کَتھٕ، دَپان، زہرٮ۪تھ چھِ سٲرٕے کٲم کَران یِہوٚے، دُکانَن پٮ۪ٹھ تہِ چھِ سوزان۔ وۄنۍ اوس بہٕ گژھٕ ہا پانَے مٔمی۔ اورٕ چھِ آسان واریاہ مَرٕد۔ یہِ چھِ گژھان غلط یِتھ پٲٹھۍ نیرُن اور مٔمی۔ بیٚیہِ چھَس بہٕ وٕنہِ نٔیَنٕے نٔیَنٕے نۄش۔ میون گژھِ نہٕ جان اور نیرُن کینٛہہ۔ دَہ چھِ آسان دَہو نظرِ وٕچھان۔ اَمی موٗجوٗب اگر ارحان صٲبٕے گژھِ ہا، ٹھیٖک گژھِ ہا۔ نَتہٕ اگر جمشید صٲبَس ؤنِو، سُہ اَنہِ اَپٲری، سُہ تہِ چھُ پَکان گَرٕ کُنتھٕے۔ تٔمِس تہِ لَگہِ نہٕ زیادٕ ٹایم کینٛہہ۔ تُہۍ چھِو وَنان مے، یہِ نَے چھُنہٕ مٔمی ٹھیٖک گژھان کینٛہہ۔ ہَتَے تھاو تَے وۄنۍ انگریزی ییٚتٮ۪ن لاگُن کَرُن دُلہن۔ سیوٚد آسہِ دَپان مہرِنۍ، اَسہِ چھَنہ پَتہ ژٕ چھَکھ نٔو مہرِنۍ۔ 2 ؤری گٔیی ییٚتہِ تہٕ وٕنہِ چھَکھ نٔو۔ یوٚت کال ژٕ مَرکھ، توٚت کال دَپہِ ژٕ، بہٕ چھَس وٕنہِ نٔوٕے مہرِنۍ، میون گژھِ نہٕ نٮ۪بَر نیرُن جان کینٛہہ۔ ہَتَے، تٔمِس کَتہِ بِچٲرِس تَگان یِم چیٖز زانٕنۍ ارحان صٲبَس؟ زَنَے چھُ سُہ بوٚڑ گوٚمُت، سُہ چھُ وٕنہِ تیٚلہِ تہِ شُرُے۔ تَمیُک مطلب کیٛاہ گوٚو، بٔہمہِ جمٲژ چھُ پَران، تیٚلہِ تہِ چھُ سُہ وٕنہِ نادان۔ یِمَن کَتہِ تَگان کار کَرٕنۍ أزکٮ۪ن لٔڑکَن؟ یِمَن لَگہِ بَلاے فون تصرُف، یِم نَے فونہٕ پٮ۪ٹھ وۄتھان تھوٚدُے۔ اگر وَنہِ ہٮ۪کھ کینٛہہ تہٕ ژھٕنی بانہٕ وانہٕ چھٔکِکھ، ہٮ۪کان چھُکھ نہٕ اِنسان ؤنِتھ تہِ کِہیٖنۍ۔ یِمَے چھِ آز أزِکۍ شُرۍ جٲہِل۔ نہ یِمَن چھےٚ بَنان لَگہِ بَلاے وَنُن۔ تِمَے چھِ کینٛہہ کینٛہہ شُرۍ، یِم مٲلِس ماجہِ ہِنٛدۍ مانان چھِ، مٲلِس ماجہِ ہٕنٛز کٲم چھِ کَران، کِہیٖنۍ چھِنہٕ دِوان تِم مٲلِس ماجہِ کَرنہِ۔ تہٕ نیر گَرٕ جلدی، أسۍ حظ چھِ وۄنۍ۔ اَدٕ مٔمی، اگر نہٕ سُہ گژھِ تہِ، تیٚلہِ تہِ چھُ وُنہِ جمشید صٲب اوٗرۍ۔ تٔمۍ سٕے ؤنِو، سُہ اَنہِ تَپٲری۔ تِمَن کوٗتاہ ٹایمٕے لَگہِ؟ جمشید صٲبَس تہِ لَگہِ نہٕ زیادٕ ٹایم کینٛہہ، سُہ تہِ آسہِ پَکنٕے۔ تٔمۍ سٕے کَرو تیٚلہِ فون، سُے اَنہِ۔ وۄنۍ کَتہِ گژھٕ مٔمی بہٕ؟ میون نَے چھُنہٕ مٔمی ٹھیٖک گژھان، وۄنۍ پھیرٕ بہٕ دُکان پٮ۪ٹھ دُکان۔ وۄنۍ چھےٚ مےٚ کَمنٕے دُکانَن گژھُن۔ وۄنۍ گژھٕ ہا بہٕ تیٚلہِ تہِ، مگر بہٕ بوہڑٕ نہٕ کٲنٛسہِ دُکاندارَس وَننَسٕے، اَسہِ دِیِو وۄزُم۔ تِمو زَن ووٚن، ژٕ کٕہٕنٛز؟ بہٕ کیٛاہ وَنَکھ پَتہٕ؟ وۄنۍ کَتہِ وَنَکھ بہٕ، بہٕ چھَس ہُہٕنٛدِس غنی نٮ۪ن چھَس بہٕ نۄش، ساجہِ ہِنٛدٮ۪ن چھَس بہٕ نۄش۔ مٔمی، یہِ چھُنہٕ جان گژھان کینٛہہ۔ بہٕ چھَس نہٕ زِندگی منٛز زانٛہہ تہِ کٲنٛسہِ دُکاندارَس نِش گٔمٕژ۔ وۄنۍ ییٚلہِ گژھٕ، تیٚلہِ تہِ چھَس نہٕ وۄزمِس پٮ۪ٹھ پَتہٕ گٔمٕژ کینٛہہ۔ ییٚلہِ مےٚ پونٛسہٕ چھِ آسان، تیٚلہِ چھَس گژھان۔ تُہۍ چھِو مےٚ وَنان، تُہۍ گٔژھِو دُکاندار، یِم نہٕ بہٕ زانہوکھ، تُہۍ ؤنِو تِمَن، بہٕ سوزہو پھلٲنۍ۔ مٔمی، یہِ چھُنہٕ جان گژھان کینٛہہ۔ وَلہٕ جمشید صٲبسٕے کَرو تیٚلہِ فون، سُے اَنہِ۔ ییٚلہِ پانہٕ چھُے نہٕ آسان گژھُن پَلو اَننہِ، برونٛٹھ برونٛٹھ چھَکھ دوران، بیٚیہِ چھے پَتہٕے آسان کُس کَتٮ۪ن دُکاندار چھُ، کٔمِس چھِ آسان رٕتۍ پَلو تہٕ رٕتۍ دوٗر۔ وۄنۍ دوٚپُے مےٚ آز گۄڈٕنِکۍ لَٹہِ، مےٚ دوٚپُے دُکانَس پٮ۪ٹھ گژھ تَے۔ اَہنہِ، وۄنۍ کَتہِ چھَکھ ژٕ لَگہِ بَلاے رۄپیَن منٛزٕے ہوت تہٕ وۄزمِس اَنہِ کھٔنۍ۔ یی جمشید صٲب تہٕ دِیَس۔ وۄنۍ وَنہٕ ہا بہٕ أمِس غنیَسٕے۔ مےٚ باسان، وۄنۍ تَرَے بہٕ غنی کھٔرسٕے نِش، أمۍ سٕے وَنَے تیٚلہِ بہٕ گژھ۔ تۄہہِ بوٗزِتھ سُہ کَرِ جمشید، سُہ چھُ یِوان 2-3 بَجہِ۔ اَہَن، تِمَے وۄنۍ دوٚپ، أسۍ کھٮ۪مو بَتہٕ ییٚتی۔ پَتہٕ کَپٲرۍ یی جمشید صٲب تہٕ پَتہٕ کَپٲرۍ رَنو سُہ سیُن؟ ہَتَے وَلَے، مےٚ ہَے ٲس چٲنۍ تسلی۔ بہٕ ہے وَنہٕ أمِس غنیَسٕے، بہٕ دَپَس، ووت گژھ ژٕ۔ تَے تُہۍ نَے کٔرِو أڑجہِ نۄشہِ کِہیٖنۍ، کِہیٖنۍ نَے کٔرِو تُہۍ۔ تُہۍ چھِو دَپان، زہرٮ۪تھ بَس، أسی چھِ۔ ہتو غنیہ، تو یہِ ہا ٲسٕم کران بیٚنہِ ٹٲٹھ فون نو۔ دَپان ٲسٕم أسۍ یِمہو اوٗرۍ تہٕ أسۍ یِمہو دَپنہِ۔ تِمن ہو چھُ وۄنۍ کَمٕے دۄہ روٗدۍمٕتۍ خانٛدرَس، دوٚپُکھ گۄڈٕ یِمو أسۍ تُہُنٛدُے، پَتہٕ ییٖزِ ژٕ اَکہِ دۄیہِ دُہہِ تہٕ پَتہٕ سوزِ تَتہِ وۄتہِ۔ تہٕ وۄنۍ ہا چھُ ییٚتہِ سیُن ویُن تہٕ کِہیٖنۍ رٔنِتھ، تِمو چھُ أتھۍ بَتَس پٮ۪ٹھ یُن۔ تِمو یُن ترٛےٚ نفر، ترٛےٚ زَنہِ ہا چھِ تِم، خبر بیٚیہِ کُس زٕ چھَس سۭتۍ، تٔمۍ نا ووٚنُے، وۄنۍ وٕچھوکھ ییٚتی خبر۔ نہ بیٚیہِ کیٛاہ، بیٚیہِ آسٮ۪س کوٗرٕے، بیٚیہِ ٲسۍتَنَس نیٚچوۍ سٕنٛز لۄکٕٹ کوٗر۔ تہٕ وۄتھٕ کر اَتہِ کٲم، گژھ دُکاندارَس نِش، گژھ أمِس بٲسِتَس نِش۔ وۄتھ کر کٲم تہٕ اَتے أنۍ زِ کۄکَر پوٚت، بیٚیہِ أنۍ زِ مِٹھایہِ لِفاف اَصٕل پَہمَتھ، تہٕ بیٚیہِ أنۍ زِ یہِ دال وال، ژۄچہِ وۄچہِ ہَو، مطلب ہیوی آیہِ أنۍ زِ، یوٚت نہ یورٕ سۄ ؤسِتھ اَنٮ۪کھ سۄ مِٹھٲے، کھٔسِتھ أنۍ زِ ژۄچہِ وۄچہِ۔ تِمَن ہو چھے پَتہٕ کیٚمۍ آسان تِمَن ژۄچَن پیٚمژٕ وٕچھِتھ۔ نَے لَگہِ، سوٗزِو میٛٲنۍ بٕڈَس، میٛٲنۍ بٕڈَس تھٲوٕ نہ نظر۔ باسیو وۄنۍ یہِ چھُ بِہِتھ گَرِ نہ، کٔڑِہُن یِہوٚے بٕڈٕ أٹۍ أٹۍ۔ کَڑٕہا ما بیٚیہِ دۄہ جورا، کَتہِ دِیِو تُہۍ کَڑنہٕ؟ زَن چھُ اَسے خانٛدر۔ تیوٗت مُصیٖبت ووٚتھُے نہٕ تِمَن، یوٗتاہ اَسہِ ووٚتھ خانٛدرَس۔ خانٛدر خبر کُمَتھ، اَسہِ ووٚتھ مُصیٖبت ناحق پاکَس پٮ۪ٹھ۔ نہ یِن اورٕ، وۄنۍ کَتھ چھِ تِمَن کۄکرَن ہِنٛدۍ کۄکَر کھیٚنۍ؟ زَن چھِ سُہ نوٚو نوٚو رِشتہٕ۔ نَے سۄے دۄہ راتہ آسان ییٚتہِ۔ تَمے پٔتمہِ لَٹہِ تہِ ہاکھ کھیوٚو، یَوَے ٲسۍ نہٕ تِم ییٚتہِ مَرژٕوانٛگَن کَران۔ اَدٕ وۄنۍ کَتھ چھِکھ آز کۄکَر اَنٕنۍ تہٕ البتہ مِٹھایہِ لِفاف اَن تہٕ گژھ تہٕ پانَے۔ وۄنۍ کَتھ چھُ مے گژھُن؟ تُہۍ ہے ہَتھ نفرا یَتھ گَرَس منٛز۔ مے بٕڈَس چھو تۄہہِ تھٲومٕژ نظر، مے ہے مے۔ وۄنۍ زَن مَرٕ بہٕ پَگاہ تہٕ پَتہٕ کیٛاہ کٔرِو تُہۍ؟ اَہَنہِ پَتہٕ لٔگِو نا تُہۍ قہرَس تیٚلہِ۔ مے کیٛاہ تھٲووٕ تۄہہِ نظر؟ أمِس جمشیٖدَس ؤنۍ زِ ہا، سُہ نَے سٕژنہِ پانہٕ تاران، تٔمِس کیٛاہ گژھِ ہا؟ ہتو تھاو تو وۄنۍ غنی کھرِ۔ اَسہِ حظ چھُ پَیی، لوگُتھ ژےٚ وۄنۍ نوٚو لیکچرا دیُن۔ سُہ کیٛاہ چانہِ پٲٹھۍ بیٚہوال چھا؟ بیٚہوال چھو؟ سُہ چھُ کران بِچور پَنُن مٔزوٗرۍ دۄہ، اَنان یَتھ گَرَس چیٖزا چیٖزا۔ اَدٕ ژےٚ چھُے واتان برونٛٹھ کُنتھٕے سورُے۔ ژٕ چھُکھ دَپان بَس، وۄنۍ کَرٕ نہٕ بہٕ زہرٮ۪تھ کِہیٖنۍ، کِہیٖنۍ کَرٮ۪کھ نہٕ۔ تہٕ وۄتھٕ جلدی، أسۍ حظ چھِ پَتہٕے۔ بیٚیہِ کیٛاہ چھُکھ دَپان؟ ہاکھ دِمہوکھ ضوٚرَتھ، ہاکھ دِمہوکھو، لوٚگکھو تِہِنٛدِ بَلاے۔ وۄتھ گوٚو جلدی، کۄکَر پوٚتاہ ؤنۍ زِ، بوٚڑ کۄکَر پوٚت، یُس پانٛژَن نفرَن پوشہِ۔ یہِ تۄہہِ اَتہِ لۄکُٹ وۄکُٹ آسِیو، بہٕ چھُس نہ تَمے وِزِ ییٚمہِ گَرٕ منٛز بے دخل کٔرِتھ۔ یورٕ ناو ییٖزِ تیٚلہِ۔ وۄتھٕ جلدی، تِمو آسن پَکان، تِمو دوٚپ، "اَسہِ لَگہِ کَمٕے ٹایم۔" اَہَن، تِمَن کوٗتاہ دوٗرٕے چھُ۔ وۄتھ جلدی پَہمَتھ، عزتہٕ رَس أڑ چھِ آسان۔ وۄنۍ دِکھ ژٕ ذرا تِمَن ہاکھ تہٕ پَتہٕ کَرن کَتھٕ، دَپن، "یِمو دیُت ہاکھ۔" تہٕ وۄتھ تو، گوٚو ہو باورٕ، وۄتھ جلدی پَہمَتھ۔ ہاے افسوس، ہاے افسوس، ہاے میانہِ خدایا، کتھ قہرس لوٚگُس بہٕ یِمو گرِکیو تہِ۔ یہِ گوٚو قہر اصلی۔ امہِ کھۄتہٕ اوس مرنُے بہتر۔ یتھ گوٚو نا یِمن گرن منٛز یِہوے زنان راج نا، یِمن مردن ییٚلہِ نہٕ چلیووُے کینٛہہ۔ لگیا بلاے، اگر نہٕ وۄتھو، مےٚ ژھٕنن مرد ٲسۍتھٕے، گرُک خاندار ٲسۍتھٕے ژھٕنن مےٚ گرٕ منٛز کٔڑِتھ۔ میونُے گرٕ، میونُے سورُے کینٛہہ، مے ژھٕنن بیٚیہِ کٔڑِتھ۔ یہِ چھُ وقتٕے یُتھُے، اتھ کیٛاہ کرو؟ یہِ چھُ وقتسٕے پیوٚمُت تاون۔ ہاے میانہِ خداے، ہتے وَلَے گژھ ہاے، مٔے لاگ ژٕ ییٚتٮ۪ن لیکچر دِنۍ۔ مےٚ حظ چھِ پتہٕے، اگر بہٕ وۄنۍ بیٚیہِ کینٛہہ واپس ونہٕ تہٕ پتہٕ چھِ امہِ اورٕ چوب رٹٕنۍ، امہِ اورٕ وسن پتہٕ دیٖگچہِ تہٕ بانہٕ، تہِ چھِ مےٚ پتہٕے۔ اس لیے چھُ زُو بچاونُے نہ، اس لیے چھُ قرضٕے ورضٕے کرُن۔ یی ہا پتہٕ پگاہ دپہِ ہم، ولہٕ اوٚنتھے ما ہُہ فراک یزار تہٕ یہِ یزار۔ ہاے میانہِ خدایا۔